الله تبارك وتعالى بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة إن في ذلك لآيات لقوم يتفكرون. وقال صلى الله عليه وسلم: يا معشر الشباب، من استطاع منكم الباءة فليتزوج، فإنه أغض للبصر وأحصن للفرج. وقال صلى الله عليه وسلم: لكني أصلي وأنام وأصوم وأفطر وأتزوج النساء، فمن رغب عن سنتي فليس مني. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم علمنا ما ينفعنا وزدنا علما. اللهم انفعنا بما علمتنا وزدنا علما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نعوذ بك من البرص والجذام وسيئ الأسقام. اللهم أذهب البأس رب الناس واشف أنت الشافي لا شفاء إلا شفاؤك شفاء لا يغادر سقما. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، ییٚمۍ اللہ تعالیٰ ہن أسۍ ییٚتہِ جمع کٔرۍ، ییٚمۍ اللہ تعالیٰ ہن اَسہِ رُت توفیق دیُت، رٕژن عملن ہُنٛد توفیق دیُت، رٕژن عملن ہُنٛد موقعہٕ دیُت۔ ییٚمِس اللہ تعالیٰ سٕنٛدۍ بے شمار احسانات چھِ اَسہِ پٮ۪ٹھ۔ رۄب چھُ پانے بیان کران، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔" اگر تُہۍ رۄبہٕ سٕنٛدۍ نعمتہٕ، رۄبہٕ سٕنٛدۍ احسانات گٔنٛزراوٕنۍ لٲگِو، "لَا تُحْصُوهَا"، تُہۍ ہیٚکِو نہٕ تِم گٔنٛزرٲیِتھ۔ گوٚو، اِنسان سٕنٛدِس وجوٗدس منٛز أچھر والو پٮ۪ٹھٕ کھۄرٕ نٮ۪ٹھس تام دُنیہٕکۍ ناز و نعمت اللہ تعالیٰ ہن أمِس اِنسانس دِتمٕتۍ، یِمو سۭتۍ یہِ وۄتھان بیٚہان چھُ، پکان ٹُکان چھُ، بصحت و سلامت چھُ۔ رب العالمین تھٲیِن یتھ جماعتس سان سارنٕے بصحت و سلامت، بوزن والٮ۪ن، پرن والٮ۪ن تہِ تھٲیِن اللہ تعالیٰ بصحت و سلامت۔ صحت چھِ ساروی کھۄتہٕ اہم نعمت یِوان ماننہٕ۔ صحت برونٛٹھ چھُ ایمان ساروی کھۄتہٕ بٔڑ تہٕ عظیٖم نعمت۔ بہرحال، اللہ تعالیٰ سٕنٛدۍ چھِ بے شمار احسانات اور احسانات، اَمہِ کہِ اظہار پتہٕ، اَمہِ کہِ اعتراف پتہٕ، درود و سلام بر ذات اقدس محمد رسول اللہ صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ سٕنٛدۍ پایہِ بٔڑۍ تہٕ عظمت وٲلۍ پیغمبر چھِ، ٲخری نبی چھِ، سید المرسلین، امام المتقین چھِ۔ اللہ تعالیٰ ہن سوٗزۍ یِم اور یِمو واتنوو یہِ پیغام، انسٲنیتُک پیغام، رحمتُک پیغام واتنووُکھ بنی نوع انسانس تام، انسانن تام، جنن تام۔ وۄنۍ چھُ اِنسانَس یہِ کَرِ اختیار یہِ، کیٛازِ اِنسانَس چھُ اللہ تعالیٰ ہَن اَکھ اختیار دیُتمُت۔ مگر دانا اِنسان چھُ سُے یُس اَتھ پیغامَس اختیار کَرِ، یُس اَتھ پیغامَس مانہِ۔ تہٕ بیکل چھُ سُہ یُس اَتھ پیغامَس پَسہِ پُش ترٛایہِ، یُس اَتھ اِگنور کَرِ، یُس نہٕ اَتھ کُن توجہ دِیہِ۔ اَوَے فرمو نبی صلی اللہ علیہ وسلمو، "الکیس من دان نفسہ"۔ کیس تہٕ چالاک تہٕ اَصٕل اِنسان چھُ سُہ دانا اِنسان، ییٚمۍ زَن تیٲری کٔر، پَنُن نفس تھوٚوُن کنٹرولَس منٛز تہٕ تیٲری کٔرٕن ٲخرت خٲطرٕ۔ تہٕ بیکل چھُ سُہ، ییٚمۍ زَن ہنٛگتہٕ منٛگچہِ اُمیدٕ تھایہِ رۄبَس پٮ۪ٹھ کہِ رۄب چھُ غفور الرحیٖم تہٕ پانہٕ یہِ خوشی چھَس گژھان تہِ چھُ کران، مگر یہِ چھُ بیکل شخص، نادان۔ بہرحال، میانیو مُسلمان بایو، پٔتمٮ۪ن دۄن خطبن منٛز تہِ کوٚر اَسہِ نِکاح کِس بارس منٛز ییٚتٮ۪تھ بیان کہِ یہِ نِکاح چھُ اللہ تعالیٰ سٕنٛزو نعمتو منٛزٕ۔ "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا"، بوٗزِو تُہۍ وۄنۍ، یہِ چھِ تِمو نعمتو منٛزٕ، یِم نعمتہٕ عظیٖم نعمتہٕ چھِ۔ نعمتہٕ علاوٕ چھُ یہِ تمام مُرسلیٖنن ہُنٛد سُنت، یہِ نِکاح۔ تمام انبیاء کرام یِم تہِ چھِ ٲسمٕتۍ، تِمو چھُ خانٛدرہن کٔرمٕژ، تِمن چھِ خاندارنہِ آسمژٕ، تِمن چھِ شُرۍ ٲسمٕتۍ۔ اللہ تعالیٰ فرماوان، "وَلَقَدْ أَرْسَلْنَا رُسُلًا مِّن قَبْلِكَ"، تۄہہِ برونٛٹھ تہِ حض سوٗزۍ أسۍ یا رسول اللہ صلی اللہ علیہ وسلم کینٛہہ پیغمبر، "وَجَعَلْنَا لَهُمْ أَزْوَاجًا وَذُرِّيَّةً"، اَسہِ بنایہِ تِمن جوڑ، یعنی خاندارنہِ آسہٕ تِمن، تِمن دِژ اَسہِ خاندارنہِ، "وَذُرِّيَّةً"، بیٚیہِ دِژ تِمن اَسہِ ذُرِیت۔ گوٚو ذُرِیت بنہِ تیٚلہِ ییٚلہِ نِکاح آسہِ۔ گوٚو اللہ تعالیٰ سٕنٛدِ نعمتہٕ پتہٕ ییٚلہِ أسۍ وٕچھو اَتھ کُنتھ، یہِ چھُ تمام انبیاہن ہُنٛد سُنت تہٕ اَتھ پٮ۪ٹھ چھِ أسۍ عمل کران۔ مےٚ کوٚر اکھ حدیث تۄہہِ برونٛٹھ کنہِ ییٚتٮ۪تھ پیش، یتھ منٛز رسول اللہ صلی اللہ علیہ وسلم چھِ بوزان کینٛژن صحابہ صٲبن متعلق کہِ تِم چھِ دپان، أسۍ نسا کرو نہٕ نکاحٕے۔ تِمو کوٚر تبتل اختیار۔ تبتل گوٚو زٲہدانہٕ زندگی اختیار کرٕنۍ، نکاح نہٕ کرنُے۔ کیازِ تِمو کوٚر معلوٗم رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس عبادتس متعلق۔ پتہٕ ییٚلہِ تِمن ونن وٲلۍ ووٚن کہِ رسول اللہ صلی اللہ علیہ وسلم چھِ یِتھ پٲٹھۍ عبادت کران، رٮ۪وایتس منٛز آمُت، "كأنهم تقالوها"، تِمن باسیو یہِ چھُ کمٕے۔ تِمن باسیو رسول اللہ صلی اللہ علیہ وسلم چھِ، گۄڈٕ باسیو تِمن رسول اللہ صلی اللہ علیہ وسلم آسن واریاہ عبادت کران، آسن راتس دۄہس عبادتٕے یوت کران، کیازِ پیغمبر چھِ۔ مگر پتہٕ ییٚلہِ تِمو أمِس ونن وٲلِس تہٕ سٲیلس پرٛژھُکھ، سٲیلن دِتُکھ جواب، دوٚپنکھ، رسول اللہ صلی اللہ علیہ وسلم چھِ شۄنٛگان تہِ، آرام تہِ کران، گرٕ واجٮ۪ن نِش تہِ گژھان اور آرام تہِ چھِ کران، تہجد تہِ چھِ پران، نٮ۪ماز پانٛژھ تہِ چھِ پران۔ تہٕ یِمن باسیو، یِمن ترٛٮ۪ن نفرن، دوٚپُکھ، یہِ چھُ کمٕے۔ پتہٕ کوٚرُکھ پننہِ جایہِ خیال، دوٚپُکھ، کُجا أسۍ تہٕ کُجا رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ اللہ تعالیٰ ہن ژٲرمٕتۍ اَمہِ خٲطرٕ۔ تِمن چھُ اللہ تعالیٰ ہن دیُتمُت واریاہ عظمت بجر، اللہ تعالیٰ ہن چھِ تِمن تمام گۄناہ معاف کٔرمٕتۍ، بیٚیہِ گژھِ نہٕ تِمن گۄناہ وۄناہ کِہیٖنۍ، تِم چھِ معصوٗم۔ أسۍ کیٛاہ کرو تیٚلہِ؟ پتہٕ ووٚنُکھ أکۍ شخصن، دوٚپنکھ، بہٕ آسہٕ روزان صرف روزدارٕے یوت۔ أکۍ شخصن ووٚنُکھ، بہٕ ہسا آسہٕ راتس نٮ۪مازٕے یوت پران، بہٕ کرٕ نہٕ اکھ رژھ تہِ تھپھ۔ أکۍ شخصن ووٚنُکھ، دوٚپنکھ، بہٕ آسہٕ پرٛٮ۪تھ کانٛہہ دۄہ روزٕ تھاوان۔ بیٚیہِ شخصن ووٚنُکھ، دوٚپنکھ، بہٕ آسہٕ نہٕ نِکہٕے کران، بہٕ کرٕ نہٕ نِکہٕے۔ أسۍ کرو صرف عبادت۔ یہِ اوس صحابہ صٲبن شوق۔ یہِ اوس صحابہ صٲبن شوق کہِ یُس یہِ دُنیا چھُ، یہِ چھُ چار دن کی چاندنی۔ تِم ٲسۍ دپان کہِ اَسہِ گوٚژھ یتھ دُنیاہس منٛز کینٛہہ حٲصِل گژھُن، وۄنۍ کرو أسۍ اَمی طریٖقہٕ حٲصِل۔ پنُن پان، پنُن نفس کرو کنٹرول، نیٚنٛدرٕے کرو نہٕ، نِکہٕے کرو نہٕ تہٕ کھٮ۪موٕے نہٕ کینٛہہ۔ یِتھے پٲٹھۍ گژھِ سون نفس کنٹرولس منٛز۔ پتہٕ ییٚلہِ یہِ بوٗز رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے حدیث پوٚر مےٚ تۄہہِ برونٛٹھ کنہِ، تِمو فرمووُکھ، ہے، أنتم الذين قلتم كذا وكذا، تۄہی چھُوا یی ووٚنمُت؟ أکۍ چھُ ووٚنمُت یہِ، أکۍ چھُ ووٚنمُت یِتھ پٲٹھۍ، بیٚیہِ چھُ ووٚنمُت یِتھ پٲٹھۍ۔ یِمو کوٚر اعتراف، اہن حظ، اَسہِ چھِ، کیٛازِ یِمو اوس ژوٗرِ ژوٗرِ ووٚنمُت، پننہِ جایہِ فٲصلہٕ نیوٗمُت کہِ أسۍ ہسا کرو یِتھ پٲٹھۍ۔ مگر یہِ ما اوس اسلام؟ یہِ اوس نہٕ اسلام۔ اسلام چھُ فطری دیٖن۔ اسلام چھُ انسان سٕنٛدۍ خواہشات، تتھ کُن تہِ نظر تراوان کہِ أمِس کٕم خواہشات چھِ مےٚ پٲدٕ کٔرمٕتۍ، اللہ تعالیٰ ہنٕے چھِس پٲدٕ کٔرمٕتۍ، لہذا چھُ اللہ تعالیٰ یِمن خواہشاتن ہُنٛد انتظام تہِ کران۔ ییٚلہِ یِمو بوٗز، فرمووُکھ، لكني أصلي وأنام، مگر یاد تھٲیِو، تُہۍ چھِو کٔمۍ تام ووٚنمُت کہِ بہٕ ہسا چھُس یِتھ پٲٹھۍ کران، بہٕ چھُس نہٕ تیٖژ عبادت کران زیادٕ کینٛہہ، بہٕ چھُس اُصلی، بہٕ چھُس نٮ۪ماز تہِ پران، وَأَنَامُ، بیٚیہِ چھُس شۄنٛگان تہِ، آرام تہِ چھُس کران۔ کیازِ؟ پننہِ جسمُک تہِ چھُ انسانس حق آسان۔ بہٕ نہ سا چھُس نہٕ نٮ۪مازٕے یوت پران، بہٕ چھُس شۄنٛگان تہِ، بہٕ چھُس آرام تہِ کران۔ گوٚو نا درمیان، یِہوٚے وَتھ چھِ درمیان، درمیان روی چھُ اسلام، یِہوٚے چھُ وَتھ۔ وَأَصُومُ وَأُفْطِرُ، بیٚیہِ چھُس بہٕ روزٕ تہِ تھاوان، بیٚیہِ چھُس بہٕ مٔنٛزۍ روزو ورٲے تہِ روزان۔ بہٕ چھُس نہٕ مٔنٛزۍ روزے تھاوان، بہٕ چھُس مٔنٛزۍ روزٕ تہِ تھاوان۔ یِہوٚے چھُ اسلام، یِہوٚے چھُ یہِ حظ یہِ درمیانہٕ طریٖقہٕ کہِ انسان گژھِ نہٕ روزے یوت تہِ تھاوُن تہٕ انسان گژھِ مٔنٛزۍ مٔنٛزۍ روزٕ تہِ تھاوُن۔ فرمووُکھ، لَٰكِنِّي أُصَلِّي وَأَنَامُ وَأَصُومُ وَأُفْطِرُ وَأَتَزَوَّجُ النِّسَاءَ، بیٚیہِ چھُس بہٕ نکاح تہِ کران۔ یہِ کُس چھُ وَنان؟ پیغمبر کریم حضرت محمد رسول اللہ صلی اللہ علیہ وسلم چھِ یِمن صحابہ صٲبن وَنان، فرمووُکھ کہِ مےٚ چھِ گرٕ واجِنۍ تہِ، یہِ چھُ سُنت۔ اَتی پٮ۪ٹھ چھُ پَتہٕ سُہ حدیث آمُت، فَمَن رَغِبَ عَن سُنَّتِي فَلَيْسَ مِنِّي، یُس ہسا میون سُنت ترٛایہِ، سُہ نہ سا چھُ میون، سُہ چھُنہٕ میٲنِس طریٖقس پٮ۪ٹھ کینٛہہ۔ اکثر چھُنہ آسان یہِ نکاح ورقن لیکھِتھ یہِ حدیث، تَتہِ چھِ یِژٕے ہن آسان لیکھِتھ، مگر اَتھ چھُ ہُہ، یُس بیک گراوُنٛڈ اَمیُک چھُ، سُہ چھُ ہُہے کہِ کینٛژو صحابہ صٲبو اوس فٲصلہٕ نیومُت پننہِ جایہِ کہِ أسۍ ہسا کرو اَتھ تِژھ وتھا اختیار۔ مگر تُہۍ وٕچھِو، اگر بیٛاکھ پہلو أسۍ وٕچھو کہِ رسول اللہ صلی اللہ علیہ وسلمو ہٲو یِمن سیٚز وتھ، یۄس زن خلافِ فطرت وتھ چھِ، سۄ ہٲوہَکھ نہٕ۔ خلافِ فطرت گوٚو یِہوٚے کہِ کانٛہہ شخص کرِ عبادتھٕے یوت، کانٛہہ شخص تھاوِ روزے یوت، کانٛہہ شخص پرِ قرآنٕے یوت، کانٛہہ شخص کرِ عبادتھٕے یوت کرِ، گرٕ والٮ۪ن تہِ ترٛایہِ أتی، خاندارٮ۪ن تہِ ترٛایہِ أتی، شُرٮ۪ن بچن تہِ ترٛایہِ أتی، گرس تہِ سنہِ نہٕ کینٛہہ۔ یہِ چھُنہٕ ٹھیٖک۔ فطری دیٖن چھُ اسلام۔ بیلنس ہوہَکھ، توازن ہوہَکھ کہِ کیٛاہ چھُ کرُن۔ فرمووُکھ، بہٕ چھُس یِم سارے کامہِ کران، بہٕ چھُس دُنیٲوی طور، مطلب، مےٚ چھِ آرامٕچ تہِ ضروٗرت پٮ۪وان، بہٕ چھُس نہٕ مٔنٛزۍ روزے تھاوان تہٕ بہٕ چھُس نکاح تہِ کران۔ فَمَن رَغِبَ عَن سُنَّتِي، یاد تھٲیِو، میٲنِس سُنتس پٮ۪ٹھ پٔکِو، یُس ہسا میون سُنت ترٛایہِ، سُہ چھُنہٕ میٲنِس طریٖقس پٮ۪ٹھ پکان کینٛہہ۔ بہرحال، مےٚ اوس وَنُن کہِ یُس اَسہِ موضوع چھُ چلان نکاح، اَتھ نکاحَس منٛز چھُ اَسہِ یہِ تھاوُن یاد کہِ ییٚمہِ ساتہٕ أسۍ نکاح چھِ کران، اَسہِ چھُ تھاوُن خیال کہِ ییٚمہِ ساتہٕ أسۍ یِمن بچن نکاح چھِ کران، اَتی پٮ۪ٹھ چھِ گژھان اَکہِ گرٕچ بُنیاد شروٗع۔ وۄنۍ چھُ یہِ گرٕ، یہِ چھُ مُسلمان سماجُک اکھ یوٗنِٹ بنان۔ مُسلمان سماجُک چھُ یہِ اکھ یوٗنِٹ بنان۔ پرٛٮ۪تھ کانٛہہ گرٕ چھُ مُسلمان سماجُک یوٗنِٹ۔ یِتھ پٲٹھۍ أسۍ یوٗنِٹ چھِنہ دِوان جمعیتس منٛز، دَپان، ہے، ییٚتٮ۪تھ ہسا گوٚو یہِ یوٗنِٹ، ہُتٮ۪تھ گوٚو ہُہ یوٗنِٹ۔ پتہٕ چھُ دۄن ترٛٮ۪ن یوٗنِٹن پٮ۪ٹھ چھُ پتہٕ بنان حلقہٕ، چھُنہ حظ بنان؟ یِتھَے پٲٹھۍ چھُ پرٛٮ۪تھ کانٛہہ گرٕ، ییٚتٮ۪تھ نکاح گوٚو دۄن بچن، بچس تہٕ بچی، یہِ بنیو یوٗنِٹ اکھ۔ اَتی پٮ۪ٹھ چھِ اَسہِ یِمن ہٕنٛز تربیت گٔژھ اَسہِ گۄڈَے آسٕنۍ کٔرمٕژ، اور ییٚمہِ ساتہٕ یِم تربیت یافتہٕ آسن، ییٚمہِ ساتہٕ یِم رٕتۍ آسن، ییٚمہِ ساتہٕ یِم فطرتس پٮ۪ٹھ آسن، ییٚمہِ ساتہٕ یِم شریعتس پٮ۪ٹھ آسن، گوٚو یہِ گرٕ بنیو صالح، پگاہ زیٚیَن یِمن بچہِ، یہِ گرٕ بنہِ صالح۔ گوٚو یوٚتام نہٕ یہِ اِکٲیی، یوٚتام نہٕ یہِ یوٗنِٹ ٹھیٖک ٹھاک آسہِ، اگر اتھ منٛز خلل آسہِ، تیٚلہِ چھُ گرسٕے منٛز خلل روزان۔ تُہۍ سمجھزیو وارٕ، کۭژاہ ضروٗرت چھِ کہِ اَسہِ کۭژاہ ضروٗرت چھِ گۄڈٕنیتھ پننٮ۪ن اولادن ہٕنٛز تربیت، پننٮ۪ن بچن ہٕنٛز تربیت۔ پگاہ ییٚلہِ أمِس بچس أسۍ نکاح چھِ کران، یہِ آسہِ تربیت یافتہٕ، یورٕ آسہِ کوٗر، سۄ تہِ آسہِ تربیت یافتہٕ۔ گوٚو یِمن پانہٕ ؤنۍ نکاح، یہِ چھِ مُسلِم سماجٕچ گۄڈٕ اکھ سۄ سیٖر، مُسلِم سماجُک اکھ سۄ اِکٲیی گژھان اَتٮ۪تھ کہِ ییٚمِچ ضروٗرت چھِ پٮ۪وان، کیٛازِ اَمی سۭتۍ چھُ پتہٕ سورُے دُنیا پکان، ییٚمہِ ساتہٕ یِم زٕ ٹھیٖک آسن۔ اس لیے چھِ اَسہِ ساروی کھۄتہٕ گۄڈٕنِچ تربیت چھِ أمِس بچس کرٕنۍ تہٕ أمِس بچی کرٕنۍ۔ پتہٕ ییٚلہِ یِم اکھ گرٕ بساین، یِم گژھن آسٕنۍ ایٖمانس پٮ۪ٹھ، یِم گژھن آسٕنۍ عفت تہٕ پاک دامنی پٮ۪ٹھ، تہٕ یِم گژھن آسٕنۍ اسلام کٮ۪ن تِمن اصوٗلن پٮ۪ٹھ، تیٚلہِ چھُنہٕ یِمن کانٛہہ تہِ دُنیاہُک واو، دُنیاہُک فتنہٕ کرِ نہٕ یِمن اثر۔ دُنیاہس منٛز کۭتیاہ فتنہٕ چھِ وٕنکیٚنس؟ اکہِ سایڈٕ چھُ اکھ فتنہٕ، بیٚیہِ سایڈٕ چھُ بیٛاکھ فتنہٕ، اکہِ سایڈٕ چھُ عریانیتُک فتنہٕ، بیٚیہِ سایڈٕ چھُ پونٛسُک فتنہٕ، بیٚیہِ سایڈٕ چھُ باقٕے باقٕے فتنہٕ چھِ۔ مگر کانٛہہ تہِ فتنُک واو کرِ نہٕ یِمن اثر اتھ گرس، مگر ییٚلہِ امِچ بُنیاد ٹھیٖک آسہِ۔ توے چھُ اللہ تعالیٰ فرماوان کہِ وَمِنْ آیَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا۔ غرض چھُ اللہ تعالیٰ ہن کیٛازِ تھوٚو أمِس اِنسانَس یور؟ کیٛازِ یہِ اِنسان کرِ سکوٗن حٲصِل، أمِس لگہِ دِل یَتھ دُنیاہَس منٛز، أمِس تھوٚو اللہ تعالیٰ ہن پنٕنۍ خاندارِنۍ یا خاندارِنۍ تھوٚوُن خاندار۔ مگر یہِ چھُنہٕ وۄنۍ سہل معاملہٕ کینٛہہ۔ ییٚمہِ ساتہٕ أسۍ یہِ نکاحٕچ زندگی، یعنی نکاح پتہٕ یۄس زندگی چھِ گژھان، یہِ چھِ دوٚیِم زندگی گژھان اِنسانَس شروٗع۔ نکاح پتہٕ چھِ گژھان، اوٚتام کیٛاہ چھُ آسان یہِ؟ اوٚتام چھُ آسان یہِ لہو لعبس منٛز، اوٚتام چھُ آسان یہِ غفلتُک شکار واریاہ۔ حالانکہ گوٚژھ نہٕ آسُن تہِ کینٛہہ۔ اَسہِ گژھِ گۄڈٕ پٮ۪ٹھَے آسٕنۍ بچس اَمہِ قٕسمٕچ تربیت کہِ ژےٚ ہسا چھے مستقبلس منٛز یِم یِم مسوٗلیات، یِم یِم ذِمہٕ دٲری ہسا چھے ژےٚ مستقبلس منٛز۔ اَمِچ گژھِ گۄڈٕنیتھٕے أمِس تربیت آسٕنۍ گٔمٕژ۔ مگر وٕچھنہٕ چھُ یِوان کہِ ییٚمہِ ساتہٕ اکھ شخص خاندرس تام چھُ یہِ بالکل غٲفِل آسان، خاندرس تام چھُنہٕ أمِس آسان الف بے تہِ اَمیُک پتہ، أمِس چھِنہٕ نالیجی آسان۔ اور بیٚیہِ چھُ اَسہِ بیٛاکھ چیٖز کہِ أسۍ چھِنہٕ بچس دِوان اَمِچ نالیج تہِ کِہیٖنۍ کہِ ییٚمہِ ساتہٕ ژٕ خاندر کرکھ، خاندرٕ پتہٕ کۄس زندگی چھے ژےٚ، ژےٚ کِتھ پٲٹھۍ چھُے أمِس خاندارنہِ سۭتۍ وۄتھُن بِہُن۔ اَمِچ نالیج تہِ چھِنہٕ سٲنِس بچس آسان۔ کیٛازِ أسۍ چھِ کھوژان، دَپان، أمِس کَتھ چھِ یِم کَتھٕ وَنٕنہِ؟ نہ، أمِس چھُ وَنُن، کوٗر چھِ ہیٚچھناوٕنۍ، یہِ لٔڑکہٕ چھُ ہیٚچھناوُن کہِ ژٕ بَنَکھ پَگاہ خاندار، ژےٚ کۄس ذِمہٕ دٲری چھے؟ لٔڑکی چھُ وَنُن، ژٕ بَنَکھ پَگاہ کٲنٛسہِ ہٕنٛز خاندارِنۍ، ژےٚ کۄس ذِمہٕ دٲری چھے؟ یہِ چھُ گۄڈٕ پٮ۪ٹھَے أمِس بَچَس، یِمَن دۄنوٕنی بَچَن، یِم چھِ یہِ ہیٚچھناوٕنۍ۔ اَتی ییٚلہِ اِنسان یہِ حظ یہِ اکھ سۄ زندگی چھُ شروٗع کران، یۄس زندگی أمِس کامیاب زندگی چھِ بنان۔ اَوَے چھُ اللہ تعالیٰ فرماوان سورہ حشرس اندر، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ اے مسلمانو، اے ایمان والیو، اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہل و عیال نارِ جہنم نِش۔ گوٚو اکھ بُزرگ چھُ، اکھ عمر رسید انسان چھُ پنُن پان بچاوان، مگر پننٮ۪ن بچن چھُنہٕ بچاوان، پننہِ خاندارنہِ چھُنہٕ بچاوان نارِ جہنم نِش کینٛہہ، ییٚمیُک پتہٕ اللہ تعالیٰ چھُ برونٛٹھ کُنتھ تذکرٕ کران، وقودها الناس والحجارة، یُس نارِ جہنم زالنہٕ یی لوٗکو سۭتی، بیٚیہِ یی کنیو سۭتۍ زالنہٕ۔ بہرحال، تہٕ پتہٕ چھِ تِم الگ صفات اَمِکۍ، تِم چھِ بدل موضوع اکھ۔ مگر ییٚتٮ۪تھ چھُ اللہ تعالیٰ اَسہِ فرماوان، قوا انفسکم، اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہل و عیال کمہِ نِش؟ جہنمس گژھنہٕ نِش۔ کیازِ یہِ زندگی یۄس چھِ، یہِ چھِ محدوٗد زندگی۔ اتھ زندگی منٛز چھُو تۄہہِ خیال تھاوُن کہِ یہِ زندگی ییٚلہِ بہٕ مۄکلاوٕ گُزٲرِتھ، کٔژ ؤری آسن مےٚ یتھ زندگی منٛز گُزارٕنۍ، اور یہِ زندگی گُزٲرِتھ گوٚژھُس بہٕ کامیاب تہٕ کامران گژھُن۔ اَوَے چھُ مُسلمان چھُ زیادٕ توجہ دِوان آخرتس کُن، اور أمِس چھُ آخرت پنُن بناوُن، کیازِ زندگی ہُنٛد چھُنہٕ بھروسہٕ کِہیٖنۍ۔ اسلام چھُ پرٛٮ۪تھ کُنہِ طریٖقہٕ اَسہِ اَمہِ قٕسمٕچ تربیت کران۔ نبی صلی اللہ علیہ وسلم چھِ ذِمہٕ دٲری ترٛاوان سارنٕے پٮ۪ٹھ۔ مشہوٗر حدیث چھُ، یُس زن امام بخاری، امام مسلم چھِ کران روایت، مشہوٗر حدیث، تۄہہِ آسِوٕ یہِ بارہا بوٗزمُت، کلکم راع۔ راعی چھِ ونان پٔہلِس، راعی چھِ ونان جب رچھن وٲلِس، راعی چھِ ونان چاروٲے رچھن وٲلِس، کیازِ أمِس چھِ آسان اَمِچ تربیت کہِ ییٚمہِ ساتہٕ أمِس اکھ جانور چھُ ہُکُن ژلان، بیٛاکھ جانور یُکُن ژلان، بیٛاکھ جانور یُکُن ژلان، یہِ چھُ یِمن چھکرٲیِتھ جانورن واپس انان، یہِ چھُ یِمن أکسٕے جایہِ تھاوان۔ توے چھِ ونان أمِس راعی۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو اَسہِ سارنٕے، تُہۍ ہسا چھِو راعی۔ تُہۍ ہسا چھِو راعی، گوٚو وۄنۍ ذِمہٕ دار۔ وکلکم مسئول عن رعیتہ، تُہۍ ہسا چھِو پننِس پننِس رعیتس مُتعلق پرٛژھ گٲر۔ اَسہِ منٛز چھُ ساروی کھۄتہٕ وٕنکیٚنَس یُس تہِ خاندار آسہِ پننِس گرس منٛز آسہِ، أمِس چھِ پننہِ پننہِ گرٕچ ذِمہٕ دٲری، أمِس یی پگاہ پرٛژھنہٕ، رب العالمین پرٛژھٮ۪س۔ ٹلن نہٕ تٔمۍ سٕنٛدۍ قدم تیٖتِس کالس، ییٖتِس کالس نہٕ أمِس رب العالمین پرٛژھِ۔ ییٖتِس کالس اللہ تعالیٰ أمِس یِمن پننٮ۪ن گرِکٮ۪ن باژن مُتعلق پرٛژھِ کہِ ژےٚ کۄس تربیت کٔرٕتھ یِمن۔ وکلکم مسئول عن رعیتہ، تۄہہِ منٛز چھُ پرٛٮ۪تھ کٲنٛسہِ پگاہ پرٛژھ گٲر گژھن واجِنۍ پننِس رعیتس مُتعلق۔ پتہٕ فرمووُکھ الگ الگ، فرمووُکھ فالرجل راع فی اہل بیتہ۔ یُس مرد چھُ، مردس چھِ پننِس اہل و عیالس مُتعلق پرٛژھ گٲر۔ أمِس اکھ خاندارِنۍ چھا، زٕ چھسا، ترٛےٚ چھسا، ژور چھسا، أمِس چھِ یِمن مُتعلق پرٛژھ گٲر۔ یِمن خاندارٮ۪ن یِم اولاد چھِ، أمِس چھِ یِمن مُتعلق پرٛژھ گٲر۔ أمِس یی وننہٕ کہِ ژےٚ کیٛاہ کوٚرُتھ پننِس نیٚچوِس تربیت، ژےٚ کیٛاہ کوٚرُتھ پننہِ کورِ تربیت۔ یہِ کیٛاہ دِیہِ جواب تتہِ؟ اگر کٔرمٕژ آسن تربیت تہٕ دِیہِ جواب، اگر نہٕ کٔرمٕژ آسن تربیت تہٕ گژھِ شرمندٕ تتہِ۔ رب العالمین دِیِن تمہِ گڑِ نِش نجات، تمہِ وقتہٕ نِش نجات، ییٚمہِ ساتہٕ تتہِ شرمندگی پیٚیہِ اَسہِ تُلٕنۍ۔ پتہٕ فرمووُکھ الگ، والمرأة راعیة، یۄس گرٕچ خاندارِنۍ چھِ، یہِ تہِ چھِ راعیہ، یہِ تہِ چھِ ذِمہٕ دار۔ پننہِ عیالٕچ۔ بیٚیہِ چھُ یہِ ذِمہٕ دار گرِ کِس خاندار سٕنٛدِس مالس کٔرا أمۍ حفاظت کِنہٕ نہ۔ یۄس گرِچ خاندارنی چھِ، أمِس چھُ پرٛژھان تُلُن کہِ اگرے بیل نیوٗ کٲنٛسہِ، سُہ اوٚنا تٔمۍ واپس۔ اگرے کٲنٛسہِ گرس منٛز چیٖز نیوٗ، کیٛازِ یہِ چھُ أمۍ خاندارن اوٚنمُت سٮ۪ٹھاہ مُشکِلات، أمۍ چھِ سٮ۪ٹھاہ محنت کٔرمٕژ، موٚزوٗرۍ کٔرمٕژ، پتہٕ چھُن اوٚنمُت بیٖلچہِ گرِ۔ یہِ نیوٗ کٲنٛسہِ ہمساین، پتہٕ دبووُن اپٲری۔ وۄنۍ گرِچہِ خاندارنہِ، یہِ چھُ ضروٗری، أمِس چھِ ذِمہٕ دٲری کہِ یہِ تُلہِ خاندار سٕنٛدِس چیٖزس پرٛژھان۔ یِتھے پٲٹھۍ سمجھِو تُہۍ باقٕے چیٖز۔ والمرأة راعية في بيت زوجها ومسؤولة عن رعيتها۔ أمِس چھِ یہِ پرٛژھنہٕ پننہِ ذِمہٕ دٲری مُتعلِق، أمِس کۄس کۄس ذِمہٕ دٲری چھِ؟ فكلكم راع وكلكم مسؤول عن رعيته، تہٕ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ، گوٚو اَتہِ چھُنہٕ کٕہٕنۍ یَلہٕ، اَتہِ چھُنہٕ کٕہٕنۍ یَلہٕ۔ اَتہِ چھِ گرِچ خاندارِنۍ تہِ اوٚتُے، گرُک خاندار تہِ اوٚتُے۔ اور یِتھے پٲٹھۍ یہِ حدیث یُس چھُ، یہِ چھُ پرٛٮ۪تھ کُنہِ خٲطرٕ۔ اگرے کانٛہہ کُنہِ منصبس پٮ۪ٹھ چھُ، تٔمِس یی تَتھ مُتعلِق پرٛژھنہٕ۔ اگرے کٲنٛسہِ کانٛہہ ذِمہٕ دٲری چھِ، تٔمِس یی تَتھ مُتعلِق پرٛژھنہٕ۔ اگرے کانٛہہ کٲنٛسہِ موٚزوٗرۍ چھُ، تٔمِس یی اَتھ مُتعلِق پرٛژھنہٕ۔ اگرے کانٛہہ کٲنٛسہِ کُنہِ جایہِ کامہِ چھُ، تٔمِس یی اَتھ مُتعلِق۔ اگرے کانٛہہ وۄستہٕ چھُ، اگرے کانٛہہ، مطلب، مُختٔلِف طبقہٕ چھِ سٲنِس معاشرَس اندر آسان، یِمن تمام طبقاتن ہٕنٛز چھِ ضروٗرت آسان۔ کانٛہہ چلہِ نہٕ الگ۔ موٚزوٗرَس ورٲے چلوا أسۍ؟ نہ۔ چھانَس ورٲے چلوا؟ دٔسِلَس ورٲے چلوا؟ نہ۔ یِم سٲری طبقہٕ چھِ ضروٗری، مگر پرٛٮ۪تھ کُنہِ طبقَس چھِ پننہِ پننہِ ذِمہٕ دٲری ہُنٛد خیال تھاوُن۔ بہرحال، أسۍ چھِ نِکاحَس مُتعلِق ییٚتٮ۪تھ پران۔ چوٗنٛکہِ اِسلام چھُ اَسہِ یِم چیٖز ہیٚچھناوان، خاص کر جوانَس۔ جوانَس چھُ اِسلام ہیٚچھناوان کہِ ژٕ ییٚلہِ خاندارنی ہُنٛد اِنتِخاب کَرَکھ، گَریُک خاندار چھُ پننِس لٔڑکَس خٲطرٕ، مطلب، یہِ چھُ نۄشہِ ہُنٛد اِنتِخاب کَران، یا ہیٚکہِ لٔڑکہٕ اِنتِخاب کٔرِتھ، پننہِ صوابدیٖد مُطابِق ہیٚکہِ اِنتِخاب کٔرِتھ کہِ بہٕ ہسا کَرٕ فلٲنِس سۭتۍ نِکاح۔ مگر أمِس چھُ ژورَن چیٖزَن، یُس مےٚ اوترٕ کِس خۄطبَس منٛز تہِ کوٚر بیان کہِ عام طور یہِ وٕچھنہٕ چھُ یِوان، عام طور چھِ ژور چیٖز وٕچھِتھ یِوان نِکاح کرنہٕ۔ تِمن چیٖزن ہُنٛد کوٚر اَسہِ تذکرٕ اور اتھ منٛز فرموو رسول اللہ صلی اللہ علیہ وسلمو، "فاظفر بذات الدین تربت یداک۔" اللہ تعالیٰ کَرِ رحم۔ دیٖندار خاندارنی وٕچھزن، دیٖندار خاندارنی کٔرزِ اِنتِخاب۔ گوٚو گۄڈٕنیُک مرحلہٕ یُس زن اَسہِ خاندرس منٛز چھُ گژھان، سُہ چھُ اِنتِخاب آسان۔ یہِ چھُنہٕ ہُہ پٹھوٲرۍ سُنٛد اِنتِخاب کینٛہہ، یہِ چھُ اِنتِخاب کہِ أسۍ کۄس کوٗر کرہون اِنتِخاب، أسۍ کُس لڑکہٕ کرہون اِنتِخاب۔ یہِ چھُ گۄڈٕنیُک چیٖز۔ اتھ منٛز چھُ یِمن چیٖزن ہُنٛد خیال تھاوُن کہِ یہِ لڑکہٕ تہِ گوٚژھ دیٖندار آسُن، یہِ لڑکی تہِ گٔژھ دیٖندار آسٕنۍ، تاہم گٔژھ یہِ دیٖندار آسٕنۍ۔ أسۍ وَنو نہٕ سٲری آسن پٔرمٕتۍ لیکھمٕتۍ، أسۍ وَنو نہٕ سٲری آسن دارالعلومو پٮ۪ٹھ فارغ، أسۍ وَنو نہٕ سٲری آسن بٔڑۍ بٔڑۍ سکالر۔ نہ، کم سے کم گژھِ أمِس آسٕنۍ پنٕنۍ ذِمہٕ دٲری پتہ۔ عبادات گژھن أمِس سمجھ آسٕنۍ، رۄب سٕنٛز معرفت گژھِ أمِس سمجھ آسٕنۍ، نبی سٕنٛز معرفت گژھِ أمِس سمجھ آسٕنۍ آمٕژ، اسلامٕچ معرفت گژھِ أمِس سمجھ آسٕنۍ آمٕژ، عقیٖدٕ گژھِ أمِس درست آسُن۔ یِہوٚے چھِ دیٖندٲری۔ أمِس گژھِ یہِ فِکرِ ترُن کہِ ظُلُم کیٛاہ گوٚو، ستم کیٛاہ گوٚو۔ یِم چیٖز گژھن أمِس اِنسانَس پتہ آسٕنۍ۔ اور گۄڈٕنیتھ چھُ ساروی کھۄتہٕ گۄڈٕنیُک چیٖز یُس زَن چھُ، سُہ گوٚو اِنتِخاب کَرُن پنٛنِس أمِس لٔڑکَس خٲطرٕ، یۄس أمِس أسۍ لٔڑکی اَنو، سۄ لٔڑکی کِژھ گژھِ آسٕنۍ۔ یا لٔڑکی خٲطرٕ ژھانٛڈو لٔڑکہٕ، سُہ لٔڑکہٕ کیُتھ گژھِ آسُن۔ اَتھ مُتعلِق فرموو نبی صلی اللہ علیہ وسلمو، "فاظفر بذات الدین تربت یداک۔" اَمہِ پتہٕ وٕچھو أسۍ کہِ ییٚمہِ ساتہٕ یہِ خاندان چھُ، یہِ خاندر گوٚو، کوٚر اَسہِ اِنتِخاب لٔڑکی، کوٚر اَسہِ اِنتِخاب وۄنۍ لٔڑکہٕ، اَمہِ پتہٕ بنیو یہِ یوٗنِٹ اَکھ، اَمہِ پتہٕ بنیو یہِ اِکٲیی اَکھ مُسلِم سماجٕچ۔ اور اَمہِ پتہٕ کیٛاہ چھِ وۄنۍ ذِمہٕ دٲری؟ اَمہِ پتہٕ بنن یِمن بچہِ۔ یِم بچہِ بنن تیٚلہِ رٕتۍ تہٕ صالح، ییٚلہِ یِمن دۄنوٕنی رٕژ تربیت آسہِ۔ گۄڈٕنیتھ چھُ اَسہِ وٕچھُن کہِ یُس یہِ خاندار بنیو، أمِس دِژ اللہ تعالیٰ ہن وۄنۍ ذِمہٕ دٲری کہِ ژےٚ ہسا چھُے سورُے خرچہٕ برداشت کرُن، سورُے خرچہٕ أمِس خاندارِ ہُنٛد برداشت کرُن۔ یۄس تہِ ژےٚ أمِس چھُ، یِتھ پٲٹھۍ أسۍ نِکاحَس منٛز چھِ وٕچھان نان تہٕ نفقہ، تَتھ چھِ وَنان، ہے، أمِس ہسا چھُ وۄنۍ نان نفقہ۔ یُتھُے نِکاح گوٚو، اَمہِ پَتہٕ چھِ خاندار سٕنٛز ذِمہٕ دٲری آسان أمِس خاندارِ ہٕنٛز، وۄنۍ چھَنہٕ مٲلِس آسان ذِمہٕ دٲری۔ یِم چیٖز چھِنہٕ اَسہِ سَمٕجھمٕتۍ کِہیٖنۍ، اور تیٚلی چھِ سانٮ۪ن گَرَن اَندَر یِم چیٖز۔ اَسہِ چھِ وٕچھمٕتۍ واریاہ تِم خاندار تہِ، یِم زَن پَنٕنٮ۪ن خاندارٮ۪ن چھِنہٕ پرٛژھانٕے تُلان، دوا پھلیُک نہٕ پرٛژھان تُلان، لِباسُک نہٕ پرٛژھان تُلان، باقٕے۔ حالانکہِ نِکاح محفِلہِ منٛز آسان بیوٗٹھمُت تہِ، نِکاحَس منٛز آسان أمۍ بوٗزمُت تہِ کہِ نِکاح گوٚو، وۄنۍ چھِ أمِس نان و نفقٕچ ذِمہٕ دٲری، سٲرٕے دوا پھلِچ ذِمہٕ دٲری، یہِ چھِ وۄنۍ خاندارَس پٮ۪ٹھ۔ اور اَتھ منٛز تہِ کوٚر نہٕ اللہ تعالیٰ ہَن وۄنۍ ظُلُم کینٛہہ۔ یہِ چھُ بِقدرِ الوسع، یعنی یہِ چھِ حسبِ حیثیت، یہِ چھِ حسبِ حیثیت۔ اللہ تعالیٰ فرماوان، "وعلى المولود له رزقهن وكسوتهن بالمعروف لا تكلف نفس إلا وسعها۔" کٲنٛسہِ یی نہٕ ذِمہٕ دٲری ترٛاونہٕ تَہَنٛدِ، یہِ ہسا یہِ، حیثیت ہیوٚر۔ تَہَنٛدِ حیثیت ہیوٚر چھُنہٕ ذِمہٕ دٲری یُس ییٚمہِ آیہِ بسان چھُ، یُس ییٚمہِ آیہِ لایف سٹایل چھُ تھاوان پننِس گرس منٛز، تٔمِس چھِ تَمہِ آیہِ ذمہٕ دٲری۔ یُس سُہ پانہٕ چھُ لاگان، تہِ چھُ أمِس خاندارِنۍ تہِ، یُس سُہ پانہٕ چھُ کھٮ۪وان، تہِ چھُ أمِس خاندارِنۍ تہِ۔ گوٚو یِم اصوٗل چھِ اسلام اَسہِ ہیٚچھناوان، مگر تَمہِ باوجوٗد تہِ چھُ اَسہِ سانٮ۪ن گرن اندر اختلافات آسان۔ یِتھۍ اصوٗل چھِنہٕ کُنہِ مذہبس منٛز، یِتھۍ اصوٗل چھِنہٕ کُنہِ تہِ، یہِ حظ یہِ، سیکٹس منٛز، کُنہِ تہِ ریلِجنس منٛز چھِنہٕ یِتھۍ اصوٗل آمٕتۍ نکاحس منٛز بیان کرنہٕ کینٛہہ، یِتھۍ سٲنِس اسلامس منٛز چھِ آمٕتۍ بیان کرنہٕ۔ مگر تَمہِ باوجوٗد تہِ سانٮ۪ن مُسلمان گرنٕے منٛز فسادات زیادٕ۔ فسادات چھِ اَمی موٗجوٗب کہِ اَسہِ چھِنہٕ وٕچھمٕتۍ کہِ یِم زَن مُقدِمات چھِ، یِم زَن خانٛدرٕ برونٛٹھ، یِم زَن اَسہِ ضروٗری چیٖز ٲسۍ وٕچھِنۍ، تِم چھِنہٕ أسۍ وٕچھان کِہیٖنۍ۔ تِم چھِنہٕ اَسہِ وٕچھمٕتی۔ اور أسۍ چھِ کَران نکاح شکل وٕچھِتھ، مال وٕچھِتھ، مکان وٕچھِتھ، باقٕے باقٕے چیٖز وٕچھِتھ، گٲڑۍ وٕچھِتھ چھِ أسۍ نکاح کَران۔ یا سٲنۍ لٔڑکی، یا یہِ چھِ گژھان، یہِ ہسا یہِ خام طمع گژھان، کٲنٛسہِ ہٕنٛز شکل وٕچھِتھ، کٲنٛسہِ ہُنٛد مَس وٕچھِتھ، کٲنٛسہِ ہٕنٛز گٲڑۍ وٕچھِتھ، کٲنٛسہِ ہُنٛد کیٛاہ تام وٕچھِتھ، یہِ چھِ گژھان خام طمع تہٕ پَتہٕ چھُ تٔمِس وُمرِ آسان وَدُن۔ اگر أسۍ یِم سٲری چیٖز تھاوو نظرِ تل، یِم اَسہِ اسلام چھُ ہیٚچھناوان۔ یُس یہِ مول موج چھُ، وۄنۍ بنیو یِمن بچہِ، یہِ مول موج گژھِ آسُن، اَتھ چھِ وَنان عربی پٲٹھۍ وَنان قدوہ حسنہ گژھِ آسُن۔ قدوہ حسنہ مطلب گوٚو، یہِ گژھِ آیڈیل آسُن پننِس بچس خٲطرٕ، رُت آیڈیل۔ چھا کانٛہہ؟ ییٚتہِ چھُ مولٕے آسان سگریٹ چٮ۪وان، مولٕے آسان ناس کران، مولٕے آسان جٔجیٖرِ، مطلب جٔجیٖرِ پٮ۪ٹھ، تہٕ نیٚچوٗ کیٛاہ ہیٚچھِ؟ نیٚچوٗ کیٛاہ ہیٚچھِ؟ یا مول چھُ نشہٕ کران، نیٚچوٗ کیٛاہ ہیٚچھِ؟ مول چھُ، اللہ تعالیٰ رٔچھِن، غٲر محرمن سۭتۍ تعلقات تھاوان، تہٕ نیٚچوٗ تہٕ کوٗر کیٛاہ ہیٚچھِ؟ یہِ گژھِ آسُن، ییٚمہِ ساتہٕ یہِ مول موج بنیو، یہِ گژھِ پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ آسُن قدوہ حسنہ۔ یِتھ پٲٹھۍ أسۍ حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس دُعاہس منٛز چھِ سٲری یہِ دُعا ونان، "واجعلنا للمتقین اماما"۔ پروردگارا، اَسہِ بناو مُتقیَن ہُنٛد اِمام۔ تہِ کیٛاہ مطلب گوٚو؟ تہِ چھا حضرت ابراہیم کران دُعا کہِ پروردگارا، مےٚ بناو کُنہِ مسجد ہُنٛد اِمام؟ اِمام کیٛاہ گوٚو؟ اِمام گوٚو قدوہ حسنہ، یُس رُت نموٗنہٕ آسہِ۔ اَسہِ بناو مُتقیَن ہُنٛد رُت نموٗنہٕ۔ لوٗکھ گٔژھۍ اَسہِ پتہٕ پتہٕ پکٕنۍ۔ لوٗکھ گٔژھۍ وَنٕنۍ، "وٕچھِو فلٲنِس کیٛاہ چھُ نیٚچوٗ، گژھ یِتھَے پٲٹھۍ پکھ۔" وَنان تہِ چھِ أسۍ پننِس سماجس منٛز، ییٚمہِ ساتہٕ کٲنٛسہِ ہُنٛد نیٚچوٗ چھُ بہتریٖن اندازس منٛز پکان، أمِس چھِ رٕژ تربیت آسان، أسۍ چھِ پننٮ۪ن اولادن ونان، "وٕچھ فلٲنۍ سُنٛد نیٚچوٗ کِتھ پٲٹھۍ چھُ پکان، تیُتھُے گوٚژھُکھ ژٕ تہِ بنُن۔" یِہوٚے گوٚو قدوہ حسنہ، یِہوٚے گوٚو اِمام بنُن۔ اَمہِ کُے دُعا ٲسۍ حضرت ابراہیم علیہ الصلوۃ والسلام کران، "واجعلنا للمتقین اماما۔" گوٚو یہِ چھِ ساروی کھۄتہٕ اہم ذمہٕ دٲری، کیازِ ٹایم چھُ واریاہ کم آسان اَسہِ نِش۔ چوٗنٛکہِ نبی صلی اللہ علیہ وسلم یتھ حدیثس منٛز، یُس اَسہِ اوترٕ کِس خطبس منٛز تہِ پوٚر، "یا معشر الشباب"، اے جوانن ہٕنٛز یہِ جمٲژ، "من استطاع منکم الباءة فلیتزوج"، یُس تۄہہِ منٛز خانٛدر ہیٚکہِ کٔرِتھ، سُہ کٔرِن خانٛدر، "فإنه اغض للبصر واحصن للفرج"، سُہ چھُ تُہنٛدٮ۪ن نگاہن خٲطرٕ، چشمن ہٕنٛدِ خٲطرٕ، یعنی بچنُک ذٔریعہٕ، بیٚیہِ چھُ تُہنٛدِ شرم گاہن خٲطرٕ بچنُک ذٔریعہٕ۔ گوٚو، اتھ منٛز کیٛاہ چھُ نبی صلی اللہ علیہ وسلم ہیٚچھناوان؟ اتھ منٛز چھُ نبی صلی اللہ علیہ وسلم پننِس اُمتس عفت تہٕ پاک دامنی ہیٚچھناوان کہِ تُہۍ گٔژھِو ہمیشہِ آسٕنۍ پاک دامن۔ اگر کٲنٛسہِ شخصس وۄنۍ یہِ نکاح کرنُک طاقت چھُنہٕ کینٛہہ، گرِچ سُہ حالت چھَنہٕ ٹھیٖک کینٛہہ، گرِچ مٲلی حالت چھَنہٕ وۄنۍ ٹھیٖک کینٛہہ، تیٚلہِ کیٛاہ چھُ أمِس رسول اللہ صلی اللہ علیہ وسلم فرماوان؟ "فعلیہ بالصوم"، فرماوان چھِ، ژٕ تھاو تیٖتِس کالس روزٕ، ژٕ تھاو تیٖتِس کالس روزٕ۔ روزو سۭتۍ کیٛاہ گژھی ژےٚ؟ "فإنه له وجاء"۔ یِم روزٕ تھاونہِ ہسا چھِ چانہِ خٲطرٕ ڈال، سِپر چھِ یہِ، رُکاوٹ چھِ یہِ چانہِ خٲطرٕ۔ ژٕ گوٚژھکھ نہٕ حرام کٲری منٛز مُلوث گژھُن۔ چھا کران کانٛہہ؟ کہِ ییٚمِس نوجوانس یُس خانٛدرس چھُ ووتمُت اور وٕنہِ چھِس نہٕ گرِکۍ کران خانٛدر کینٛہہ، کیٛازِ گرِچ سُچویشن چھَنہٕ ٹھیٖک وٕنہِ، مگر أمِس کیٛاہ چھُ وۄنۍ کرُن؟ اللہ تعالیٰ ہن چھِ شہوٲنی خیالات تھٲومٕتۍ، یِم چھِ اِنسان سٕنٛدِس طبیعتس منٛز، مگر أمِس جوانس کیٛاہ چھُ تعلیٖم میلان؟ أمِس جوانس چھِ میلان تعلیٖم، "فعلیک بالصوم"، ژےٚ چھے تیٖتِس کالس روزٕ تھاوٕنۍ، تھاو مٔنٛزۍ مٔنٛزۍ روزٕ۔ اکھ چھُے ثواب تہِ، بیٚیہِ بچکھ فتنو نِش۔ یہِ چھِ اسلامٕچ ذمہٕ دٲری، اسلامٕچ اَسہِ تربیت میلان کہِ اسلام کیٛاہ چھُ انسانس، أمِس مُسلمانس خٲطرٕ یژھان کہِ یہِ گوٚژھ عفت تہٕ پاک دامن روزُن۔ مگر ییٚمہِ ساتہٕ أسۍ اسلٲمی تعلیٖمات چھِ ترٛاوان، تیٚلہِ چھِ أسۍ وٕچھان نٔے نٔے چیٖز، نٔے نٔے فتنہٕ چھِ وٕچھان وٕنکیٚنَس۔ اللہ تعالیٰ رٔچھِن، فحٲشی، عریانی یا قتل یا باقٕے باقٕے چیٖز یِم أسۍ وٕنکیٚنَس چھِ وٕچھان، یا چھِ مالَس پٮ۪ٹھ گژھان قتل، یا چھِ گژھان زَنانَن پٮ۪ٹھ قتل، یا چھِ گژھان اَتھ نِکہٕ کِس بارَس منٛز قتل۔ یعنی مُختٔلِف جوان چھِ وٕنکیٚنَس یِوان یہِ حظ یہِ مارنہٕ۔ وجہ چھُ آسان، یِمَے وجوٗہات چھِ آسان۔ کٕم وجوٗہات؟ کہِ فحٲشی، عریانی۔ کیٛازِ یَلہٕ چھِ زیادٕ پَہَن گٔمٕژ، موبایلَن کٔر زیادٕ پَہَن وٲرٲنی، اور یہِ موبایل کوٚر نہٕ اَسہِ زیادٕ پَہَن اَصٕل پٲٹھۍ استعمال کینٛہہ، سوشل میٖڈیا کوٚر نہٕ اَصٕل پٲٹھۍ استعمال کینٛہہ۔ اسلام اوس اَسہِ پرٛٮ۪تھ کُنہِ قٕسمٕچ تربیت دِوان، مگر اَمہِ تربیت نِش أسۍ چھِ واریاہ دوٗر، کیٛازِ أسۍ چھِنہٕ بیسِک چیٖز چھِنہٕ أسۍ ہیٚچھمٕتۍ کِہیٖنۍ۔ نکاحس متعلق ٲسِن، معاملاتن متعلق ٲسِن، عقایدن متعلق ٲسِن، بیسِک چیٖز چھِنہٕ اَسہِ پتہ کینٛہہ۔ اللہ تعالیٰ دِیِن توفیٖق اور اللہ تعالیٰ دِیِن پٔرِتھ بوٗزِتھ عمل کرنُک توفیٖق۔ اور یُس زن ذمہٕ دٲری چھِ، رہنمٲیی چھِ اَسہِ میلان اَتھ متعلق، یہِ چھِ سارنٕے خٲطرٕ، یہِ چھِ سارنٕے خٲطرٕ یہِ رہنمٲیی، یہِ چھَنہٕ أکسٕے ہِنٛدِ خٲطرٕ کینٛہہ، یہِ چھَنہٕ مولوی صٲبنٕے یوت خٲطرٕ ذمہٕ دٲری کینٛہہ، یہِ چھِ سارنٕے خٲطرٕ۔ چاہے سُہ پوٚرمُت آسہِ ہا، نہ آسہِ ہا پوٚرمُت، اَن پَڑھ آسہِ ہا، بُزرگ آسہِ ہا، لۄکُٹ جوان آسہِ ہا، سارنٕے خٲطرٕ چھِ یِم ذمہٕ دٲری۔ بُزرگو گُزٲر پَنٕنۍ زندگی، اَسہِ گُزٲر پَنٕنۍ زندگی، مگر وۄنۍ چھِ جوانَن ہٕنٛز کٲم۔ یِم جوان چھِ ییٚمہِ سماجٕکۍ اَکھ اَکھ، یہِ حظ یہِ، أسۍ وَنو اَکھ اَکھ سیٖر چھِ ییٚمہِ جماعتٕکۍ، یہِ حظ یہِ، ییٚمہِ سماجٕکۍ۔ اَکھ اَکھ سیٖر۔ مےٚ ووٚن گۄڈٕنیتھٕے عرض، ییٚمہِ ساتہٕ أسۍ بَچَس تہٕ بٔچی چھِ نکاح کران، یہِ چھُ بَنان اِکٲیی، یہِ چھُ بَنان یوٗنِٹ۔ اَکھ اَکھ یوٗنِٹ ییٚمہِ ساتہٕ خراب گژھِ، أسۍ وَنو اَکھ اَکھ سیل چھِ گژھان۔ کیٛاہ اِنسان چھُ سیلَن ہُنٛد بَنیومُت؟ اگر کُنہِ جایہِ، اللہ تعالیٰ رٔچھِن، سیل چھِ گژھان خراب، اَتھ چھِ وَنان پَتہٕ کینسر۔ یہِ چھِ أسۍ سٲری زانان۔ اگر مٲنٛچھ گَنَس منٛز اَکھ سیل خراب چھُ گژھان، سُہ چھُ گژھان تباہ۔ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز، کُلِس منٛز اگر اَکھ سیل خراب گژھِ، یِم زٲنِو تُہۍ کہِ یِم بٲژ زٕ چھِ، یِم زَن یِم جوان تہٕ یہِ کوٗر تہٕ یہِ نیٚچوٗ تہٕ بیٚیہِ یہِ نۄش چھِ، یہِ چھِ اَکھ اِکٲیی، یہِ چھِ اَکھ سیل۔ اگر یہِ سیل خراب گژھِ، سورُے معاشرٕ گژھِ خراب۔ رۄب دِیِن توفیٖق عمل کرنُک۔ تہٕ ییٚتٮ۪تھ اَسہِ مسجد شریٖف خٲطرٕ آسہِ واریاہ ایماوُنٛٹ آمُت۔ ییٚتٮ۪تھ چھُ اَسہِ کینٛہہ ایماوُنٛٹ آمُت دعایہِ مغفرت خٲطرٕ، پروردگار کٔرِنۍ أمِس مغفرت۔ اللہ تعالیٰ کٔرِنۍ سارنٕے امواتن مغفرت۔ یِم چھِ 300 رۄپیہِ، تہٕ بیٚیہِ چھِ ییٚتٮ۪تھ بیٚیہِ تہِ اَسہِ پانٛژھ، تہٕ بیٚیہِ چھِ 1100 رۄپیہِ آمٕتۍ۔ 1100 گٔژھۍ نہٕ آسٕنۍ کینٛہہ، یِم گٔژھۍ 1200 آسٕنۍ، کیٛازِ 1100 ہٕنٛدۍ چھِنہٕ أسۍ قٲیِل کینٛہہ۔ تہٕ یِم بیٚیہِ چھِ اَسہِ بیٚیہِ 100 رۄپیہِ تہِ آمُت، بیٚیہِ 100 رۄپیہِ تہِ آمُت، بیٚیہِ 100 رۄپیہِ تہِ آمُت، بیٚیہِ تہِ چھُ 100 رۄپیہِ آمُت، بیٚیہِ چھِ 200 رۄپیہِ آمٕتۍ۔ اللہ تعالیٰ کٔرِنکھ یِم قبوٗل۔ اللہ تعالیٰ چھَنہٕ وَننٕچ ضروٗرت کینٛہہ، سُہ چھُ، وۄنۍ چھِ اَسہِ ییٚتٮ۪تھ تسلیہ خٲطرٕ یِم، یہِ ہسا یہِ، یِم وَنان ییٚتٮ۪تھ، تہٕ اللہ تعالیٰ چھُ زانان یِہِنٛدۍ احوال، یِہِنٛدۍ حالات۔ اللہ تعالیٰ کٔرِنکھ حالات درُست، گریلوٗ حالات، پریشٲنی کٔرِنکھ دوٗر، بٮ۪مارَن کٔرِنکھ شفا، یَتھ جماعتَس سان، اَسہِ سان، اور واریاہو بٮ۪مارو چھُ سوالِ دعا چھُ کوٚرمُت۔ پروردگار کٔرِنۍ سارنٕے شفایہِ کٲمِل، شفایہِ عٲجِل، اَسہِ تہِ کٔرِنۍ شفایہِ کٲمِل، شفایہِ عٲجِل۔ وآخر دعوانا أن الحمد لله رب العالمين۔ بیٚیہِ چھُ دعایہِ مغفرت خٲطرٕ آمُت وَننہٕ، پروردگار کٔرِنۍ تمام امواتَن مغفرت، بالخصوٗص یِم زَن حال حالٕے درٛٲمٕتۍ آسن، اور یِمَن تہِ کٔرِنۍ اللہ تعالیٰ مغفرت رب العالمین۔ بیٚیہِ تہِ چھُ 100 رۄپیہِ حظ آمُت، تہٕ یہِ تہِ کٔرِنۍ اللہ تعالیٰ قبوٗل۔ وآخر دعوانا أن الحمد لله رب العالمين. بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بالآيات والذكر الحكيم، إنه تعالى جواد كريم، ملك بر رب رؤوف رحيم. أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين والمسلمين، إنه غفور رحيم. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات. اللهم اغفر لنا قبل الموت. اللهم ارحمنا قبل الموت، واغفر لنا عند الموت، وارحمنا عند الموت، وهون علينا سكرات الموت، ولا تعذبنا بعد الموت، برحمتك يا أرحم الراحمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وصلى الله على نبينا محمد وعلى آله وأصحابه أجمعين. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. صف کٔرِو درست۔ بچہِ سنبھٲلِو حظ، بچہِ سنبھٲلِو۔ بیٚیہِ تھٲیِو موبایلَس سُچ آف آسان۔ صف کٔرِو درست، صفن ہُنٛد درست آسُن چھُ نٮ۪مازِ ہُنٛد درست آسُن۔ الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. والضحى والليل إذا سجى ما ودعك ربك وما قلى وللآخرة خير لك من الأولى ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى ووجدك ضالا فهدى ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر وأما السائل فلا تنهر وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين. أليس الله بأحكم الحاكمين؟ الله أكبر. سمع